تۄہہِ کۭژاہ چھِ پریپریشن نیکسٹ سبجیکٹس خٲطرٕ؟ آز اوس اَسہِ 12th ایگزام تو مےٚ لیوٗکھ کٲشُر انگریزی. بال اکھ دِ وار وار. السلام علیکم ورحمۃ اللہ. آئی ہوپ کہ سٲری جگرمیٖن آسن ٹھیٖک. دوستو آز چھِ ڈیٹ 10 یعنی آز چھِ اَسہِ انگلشس گۄڈنیُک پیپر. بہٕ چھُس پران 12تھس تہِ آسوٕ تۄہہِ پَیی. تو مےٚ سوٗنٛچ اَپٲری کرٕ بہٕ وِلاگ اکھ تہِ شوٗٹ, یعنی بٲے تہِ کرن انٹرٹین, بیٚیہِ وٕچھو پیپر کیُتھ آسہِ آمُت. تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ تو کرو کنٹِنیو. تو دوستو بہٕ ووتُس سکوٗلس پٮ۪ٹھ. وٕنکیٚس چھُس بہٕ ایگزامنیشن ہالس منٛز. ییٚتی چھِ اَسہِ وۄنۍ ایگزام. وٕنکیٚس بجے 10. وٕنہِ چھِ اَسہِ 1 گنٹہٕ ایگزامس. بہٕ چھُس ایگزامنیشن ہالس منٛز برونٛہہ بِہِتھ. ییٚتہِ چھِ مےٚ سۭتۍ 2 فرینڈ. اکھ چھُ عبید بھائی بیٚیہِ شفت بھائی. ہاے کٔرِو. پریپریشن کیٛاہ چھِ؟ تُہۍ چھِو ختم باسان کیٛاہ ژےٚ چھُے باسان موٗڈٕے کیٛاہ آف. پریپریشن ٹھیٖک ژےٚ کۭژاہ چھِ پریپریشن؟ تو دوستو ایگزام مۄکلو اَسہِ دِتھ بہٕ درٛایس گرٕ. تو پیپر اوس واریاہ آسان آمُت. تۄہہِ کیٛاہ باسیو؟ تۄہہِ کوٚروٕ اصل پٲٹھۍ پیپر؟ زبردست. ژےٚ کوٚرتھا اصل پٲٹھۍ پیپر؟ زبردست. تِم چھِ منٛدچھان, یِمو چھُکھ ماسک تھٲومٕژ لگٲیِتھ. منٛدچھان چھُوا؟ تۄہہِ کۭژاہ چھِ پریپریشن نیکسٹ سبجیکٹس خٲطرٕ؟ ژےٚ چھےٚ کینٛہہ پریپریشن؟ کۭژاہ چھِ پریپریشن؟ آز لیوٗکھتا سورُے؟ پوٚز وَن کوٗتاہ لیوٗکھُتھ؟ یِمو چھُکھ نہٕ ژےٚ کِہینۍ لیوٗکھمُت. پاس گٔے وغیرہ نا. ژےٚ کٔرِتھ اصل پٲٹھۍ مارکس, فُل مارکس ہا ژےٚ برابر. تو دوستو بہٕ آوُس گرٕ. ایگزام مۄکلو مےٚ انگلشس دِتھ. یہِ ہیٚکِو تُہۍ وٕچھِتھ پیپر. تو تۄہہِ وَنو بہٕ گۄڈنیٚتھ کیٛاہ اوس آمُت انگلشس پیپرس منٛز. گۄڈنیٚتھٕے ٲس آمٕژ پیسیج 10 مارکس. 2 پیسیج آسہٕ آمژٕ 10 مارکس. أکِس پیسیج ٲس بناوٕنۍ نوٹ میکِنگ بیٚیہِ سمری. بیاکھ ٲس انسکریٖن پیسیج. تتھ تہِ ٲسۍ تتی نیران آنسر یعنی اینٹونیم وغیرہ. تو یہِ چھُ واریاہ آسان کیازِ کہِ یوٗٹیوٗبس پٮ۪ٹھ چھِ امیُک لیکچر ایویلیبل کہِ پیسیج کِتھ پٲٹھۍ بناوو أسۍ نوٹ میکِنگ بیٚیہِ سمری وغیرہ. بیٚیہِ ٲس آمٕژ گریمر اتھ منٛز اوس یِہوے رِزیوٗم رایٹنگ, لیٹر ٲسۍ أسۍ 4مہِ پٮ۪ٹھ پران. تُہۍ ما سوٗنٛچِو راسِک چھِ قٲبِل, یِم چھِ ذرا یوٗت بلاے اوسمُت پوٚرمُت ؤریس. واللہ چھُنہٕ مےٚ ؤریس کِہینۍ پوٚرمُت. راتھ ژیٖرۍ آز اوس نا مےٚ ایگزام, راتھ ژیٖرۍ کھُلایہِ مےٚ کِتاب. کِتھ پٲٹھۍ بیوٗٹھ ژھۄپہٕ کٔرِتھ یار. مےٚ ووٚن پگاہ چھُ ایگزام. تو ایگزام چھُ کرُن کالِفاے کُنہِ طریٖقہٕ. تو رچہِ مےٚ کِتاب, پوٚرُم 2-3 گٲنٛٹن. پتہٕ ٲس مےٚ پیٚمٕژ کِتھ پٲٹھۍ نِندٕر اَتی ٲس پیٚمٕژ نِندٕر. صبحٲے گوس بہٕ ہُشیار 9 بجے. پیٖٹھ دِژ مےٚ نظر. آز اوس اَسہِ 12تھس ایگزام. تو مےٚ لیوٗکھ کٲشُر انگریزی. تُہۍ ٲسِو سونچان کٲشُر انگریزی کیٛاہ گوٚو؟ یعنی گۄٹ لیوٗکھ مےٚ, گۄٹ. انگلش ما چھُ پوٗرٕ تگان یار. لیوٗکھ مےٚ گۄٹ. ییٚمِس مارکِنگ آسہِ یِوان کرنہٕ سُہ تہِ چھُنہٕ اکھ کٲشرُے آسان. تٔمِس چھُ کٲشُر انگریزی زیادٕ پسنٛد یِوان. تَوے لیوٗکھ مےٚ کٲشُر انگریزی. بہٕ چھُسو مزاق کران مگر مےٚ لیوٗکھ گۄڈٕ پٲٹھۍ یِتھے پٲٹھی پیٖٹھ. مگر کانٛہہ کوسچنے ترووُم نہٕ یَلہٕ. اکھ کٔر اَسہِ ؤریَس درفہٕ بیٚیہِ چھِنہٕ اَسہِ آز پران کِہینۍ, یعنی نِمن دۄہن ایگزام چھِ چلان. اگر أسۍ آز تہِ کرو نا سٹارٹ, یعنی نیکسٹ پیپرس چھِ وۄنۍ اَسہِ 5 دۄہ 10 دۄہ, توٚتانۍ ہٮ۪کو أسۍ آرام سۭتۍ پٔرِتھ. مگر اَسہِ چھِ وَنان یہِ چھُ وۄکھ, أسۍ ہٮ۪کو نہٕ پٔرتھٕے. مےٚ پوٚر راتھ ژیٖرۍ, آز ژوٚٹو مےٚ پیپر لیکھان. سُہ گوٚو پتہٕ الگ سوال, کانٛہہ کوسچن آسیا ٹھیٖک یا نہ آسیا. انگلشس چھِ آسان اَسہِ 28 پٮ۪ٹھ 29 مارکس تام پاس. یعنی پاس چھِ یہِ سہل کرُن. اگر اَسہِ پیسیج 2 کرِ نا, یعنی تِمن چھِ 20 مارکس 10 مارکس. 2 پیسیج گٔے 20 مارکس. بیٚیہِ اگر کوسچن اکھ کوٚر گٔے سیوٚد 30 مارکس. 2 مارکس آیہِ علاوٕ 2. کُسوٗ بیٚہنِیا ژاوُکھ أکِم. بال ٲس وار وار, ژےٚ کیٛازِ چھُے نہٕ گِنٛدُن تگان؟ بال لگا وال. او آوُٹ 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 ہا گوٚکھ. آوُٹ ہا گوٚکھ. یا گوٚو آوُٹ آوُٹ ہا گوٚکھ. آوُٹ گوٚکھ نا کِہینۍ. چا گوٚکھ آوُٹ. چا گوٚکھ آوُٹ. کیٛازِ؟ بال ہا کٔرۍ زِ وار وار. وٕنکیٚنس آو ٹایم 6:16. مےٚ سوٗنٛچ آزُک ویٖڈیو کرو ییٚتی بنٛد. وۄنۍ ؤنۍزیو تُہۍ کومنٹ سیکشنس منٛز آزُک ویٖڈیو کیُتھ آسیو لوٚگمُت. اگر پسنٛد آسیو آمُت ویٖڈیو چھُ کرُن لایک, فیس بُک پیج کرُن فالو, یوٗٹیوٗب چینل کرٕنۍ سبسکرایب. نیکسٹ ویٖڈیوس منٛز مِلو بیٚیہِ کُنہِ ٹاپِکس پٮ۪ٹھ. توٚتانۍ تھٲیزیو دُعاہن منٛز یاد. وۄنۍ دِیِو مےٚ اِجازت. خدا حافظ.